چھِو خۄش آمدید تُلِو لُطف زِندگی ہُنٛد یَتھ پروگرامَس منٛز۔ مےٚ چھِ بَڑٕ وۄتاوٲلی آز أزکِس پروگرامَس مُتعلق پننہِ أکِس جان ویٚسہِ سۭتۍ میلنُک موقعہٕ میلنَس پٮ۪ٹھ، یۄس ییٚمہِ ؤری زنانن ہٕنٛزِ میٖٹِنٛگ منٛز ہیٚچھناوَن واجٮ۪ن چھِ۔ یۄس چھِ نینسی ایلکارن، مرسی منسٹریز پٮ۪ٹھٕ۔ ویسے نینسی، أسۍ چھِ اکھ أکِس واریاہ کالہٕ پٮ۪ٹھ زانان۔ شُکریہ جویِس، مےٚ چھُ یوٚت کُن خۄش کران۔ اکھ کتھ چھِ طے، ییٚلہِ ژٕ ییٚمہِ ؤری زنانن ہٕنٛزِ میٖٹِنٛگ منٛز بحالی مُتعلق بولکھ، ژٕ آسکھ سۄ زنانہٕ ییٚمِس پَے آسہِ سۄ کیٛاہ چھِ بولان، کیٛازِکہِ ژےٚ چھَسہٕ لوٗکھ، تِم کورِ وٕچھمٕتۍ کینٛہہ بدتر حالاتن منٛز، یِمن منٛز نہٕ مُنٲسِب چھُ آسان گژھُن۔ ژٕ چھَکھ وٕچھان تِہنٛزن زِندگین بدلِتھ تہٕ بحال گٔژھِتھ تہِ۔ آز کرو أسۍ تِتھی کینٛہہ چیٖزن مُتعلق کتھ۔ مگر گۄڈٕ وَن ژٕ لوٗکن، أسۍ کِتھ کٔنۍ بنے پانہٕ ؤنۍ بٲگۍ در یتھ منسٹری منٛز؟ اصلی جویِس، اتھ کتھِ گٔے 20 ؤری کھۄتہٕ تہِ زیادٕ، ییٚلہِ کٲنٛسہِ مےٚ چانہِ گوٲہی ہُنٛد ٹیپ سوٗز۔ میانہِ خیال اوس سُہ تمہِ ساتہٕ أکِس ٹیپس پٮ۪ٹھ۔ تہٕ تتہِ ساروی تہٕ مےٚ بوٗز یہِ ٹیپ تہٕ بہٕ گٔیَس سٮ۪ٹھاہ مُتٲثِر۔ تِمو ووٚن، امہِ سۭتۍ میلہِ چانٮ۪ن کورٮ۪ن مدد۔ تہٕ اسہِ کوٚر سُہ استعمال کرُن شروٗع۔ تہٕ امہِ سۭتۍ گٔیَس بہٕ یہِ زانٕنۍ لایق، چٲنۍ چھِ مایوسی، ناراضگی تہٕ معٲفی مُتعلق تہِ واریاہ ٹیپ بیٚیہِ تہِ۔ تہٕ اسہِ ہیٚتۍ تِم مٔلۍ، تہٕ یِم ہیٚتۍ اسہِ دۄہے توٚت اندر یِنہٕ واجٮ۪ن ہر کٲنٛسہِ کورِ بوزنہٕ خٲطرٕ استعمال کرٕنۍ۔ تہٕ تمہِ پتہٕ معٲفی دِنس مُتعلق تعلیٖم بوزٕنۍ تہِ ضروٗری۔ تِم ٲسۍ بڑٕ طاقتور، تِمو کٔرۍ زندگی بدلٕنۍ شروٗع۔ امہِ باپتھ ییٚلہِ بہٕ اکہِ لٹہِ وعدٕ ٲسٕس پران، تتھ منٛز اوس لیکھِتھ تِمن جان چیٖزن مُتعلق، یِم خۄداین تۄہہِ تحفس منٛز چھنو دِژمٕژ۔ تِمن ووٚن مےٚ، مہ مشرٲوِکھ تِم، یِمن نِش تُہۍ ہیٚچھان چھِو۔ خۄداے سٕنٛدۍ روحن ووٚن تۄہہِ منٛز تِم تحفہٕ سوزٕنۍ۔ اصلی آو مےٚ سُہ خیال۔ میانہِ خیال ٲسۍ تمہِ ساتہٕ بینکس منٛز مےٚ $150۔ مےٚ گوٚو یُتھ محسوٗس زِ زن اوس خۄداے ونان، سٲری ؤوِو بیول، کیازِکہِ تُہۍ چھِو زانان، أسۍ چھِنہٕ پننہِ منسٹری منٛز کورٮ۪ن پونٛسہٕ رٹان تہٕ خۄدایس پٮ۪ٹھ چھِ یقیٖن تھاوان زِ سُہ کرِ سانہِ ضروٗرت پوٗرٕ۔ اوے ٲسٕس بہٕ تِتھِس کٲنٛسہِ انسانس منٛز بیول ووُن یژھان، یُس کینٛہہ طاقتور اوس کران۔ اوے سوٗز مےٚ سُہ تحفہٕ، تہٕ ییٚلہِ بہٕ سۄ چیک ٲسٕس سوزنٕچ تیٲری کران، تہٕ تمہِ ساتہٕ ووٚن مےٚ خۄداے سٕنٛدٮ۪ن روحن، نہ، ژٕ وَن تِمن، ژٕ کیٛازِ چھَکھ یہِ تحفہٕ سوزان؟ اوے لیوٗکھ مےٚ ژےٚ پننہِ اتھٕ اکھ خط تہٕ ووٚنمے پننہِ کامہِ مُتعلق۔ مےٚ ٲس نہٕ پَے زِ ژٕ پرکھا سۄ کِنہٕ نہ، مگر ژےٚ کٔرٕتھ یہِ جٲنی تہٕ سوٗزُتھ تمہِ کھۄتہٕ دۄگنہٕ پونٛسہٕ واپس، یوٗت مےٚ سوٗزمُت اوسمے، تہٕ لیٖچھتم پننہِ اتھٕ اکھ چِٹھۍ۔ یہِ چھِ 20 ؤری برٛونٛٹھِم کتھ، تہٕ ژٕ چھکھ ہر رٮ۪تہٕ اسہِ دِوان روزان پونٛسہٕ، تہٕ یوٗتُے نہٕ، ژٕ چھکھ پننہِ بٔڑِمہِ ہٕنٛز تعلیٖم تہِ دِوان، یُس سانٮ۪ن کورٮ۪ن مدد چھُ کران۔ اسہِ چھِ پننہِ لایبریری بَرِمٕژ واریاہو تعلیٖم چیو ٹیپو سۭتۍ، یِم أسۍ ہر دۄہ چھِ استعمال کران۔ تہٕ سٲنۍ بٲگۍ در، تۄہہِ منٛز یِم تہِ سٲنۍ بٲگۍ در چھِ، اصلس منٛز چھِو تُہۍ سٲری ییٚتہِ کٮ۪ن سارنٕے جانن کامٮ۪ن ہٕنٛدۍ ذِمہٕ دار، کیازِکہِ سُہ چھُ تُہۍ یۄس سٲنۍ مدد چھِو کران، یۄس أسۍ تُہنٛز مدد چھِ کران۔ میانہِ خیال چھِ خۄدایَس نِش اکھ حٲران کرن واجیٚنۍ شاندار ترتیٖب۔ تۄہہِ چھو پَے زِ یوٚدوَے أسۍ منٛز ہر کانٛہہ سُہ وفادٲری سان کرِ، یہِ خۄدا اَسہِ کرنہٕ باپتھ چھُ ونان، پتہٕ چھُ خۄدا تتھ واریاہ بڑاوان تہٕ امیُک اجر دِوان۔ سُہ چھُ آسان زِ واریاہ زندگی چھِ بدلاوان، بلکہِ چھُ یہِ زِ زندگی چھِ بدلان۔ زندگی پوٗرٕ پٲٹھۍ پنُن روٗپ بدلان۔ أسۍ ونو وۄنۍ تۄہہِ جلدی اکھ کتھ، پتہٕ ہاوو اکھ ٹیپ تۄہہِ أکِس منٹس منٛز۔ جویِس، بہٕ ونے ژےٚ زِ أسۍ کیٛاہ زون۔ ژٕ ہٮ۪ککھ نہٕ سوٗنٛچِتھ تہِ اَسہِ کۭتۍ گنٛدٕ مسلن سۭتۍ نِپٹے، یِتھ پٲٹھۍ تِم کورِ، یِمو زن خۄدکٔشی ہٕنٛز کوٗشِش کٔر، یِمن نشُک عادت اوس، جسم فروشی ہٕنٛدِس کاروبارس منٛز نٮ۪بر آمژٕ کورِ۔ کانٛہہ تہِ مسلہٕ آسہِ، عیسیٰ چھُ تمیُک حل تہٕ خۄدایس خٲطرٕ چھُنہٕ کینٛہہ تہِ مُشکِل۔ یہِ چھُ بالکل صحیح تہٕ بہٕ چھَس یژھان زِ تُہۍ زٲنِو یہِ پٔزۍ پٲٹھۍ۔ یِمو وٕنۍ یۄس کتھ ؤنۍ، سۄ چھَنہٕ ذہنس خۄش یِنہٕ واجیٚنۍ مذہبی کتھ، یۄس اَسہِ پانہٕ چھِ بنٲومٕژ۔ یہِ چھُ پوٗرٕ پٲٹھۍ، پٔزۍ پٲٹھۍ پوٚز زِ کانٛہہ تہِ مسلہٕ چھُنہٕ مُشکِل آسان خۄدایس نِش۔ تسٕنٛدِ حدٕ نٮ۪بر چھُنہٕ کانٛہہ تہِ آسان۔ یُتھ چھُنہٕ اکھ تہِ ناظریٖن یُس نہٕ بحال ہیٚکہِ گٔژھِتھ۔ مگر بحٲلی مُتعلق بیٚیہِ بحث شروٗع کرنہٕ برٛونٛہہ ہاوو تۄہہِ مرسی منسٹری مُتعلق ہنا بیٚیہِ زانکٲری دِنہٕ وول اکھ ٹیپ۔ میٲنۍ بیٚنہِ ٲس اکھ چیئر لیڈر۔ سۄ ٲس پرنس تہٕ لیکھنس منٛز تہِ برونٛہہ۔ میانہِ کورِ اوس باسان بہٕ چھَس ویٚٹھ۔ تٔمِس چھُ باسان سۄ سٮ۪ٹھاہ ویٚٹھ۔ مےٚ اوس باسان زِ بہٕ چھَس أنٛدری گلان تہٕ کٲنٛسہِ ٲس نہٕ خبر تہِ۔ بہٕ ٲسٕس سونٛچان، یُتھ اوس نہٕ کانٛہہ تہِ یُس مےٚ سمجھِ ہے۔ بہٕ ٲسٕس ہر دۄہ یژھان زِ بہٕ مرٕ ہا۔ مےٚ اوس باسان، مےٚ چھُنہٕ پنُن کٕہٕنۍ تہِ۔ بہٕ ٲسٕس مرُن یژھان۔ میٲنۍ مٲج ٲس لاس اینجلس منٛز پرناوان۔ مےٚ زون نہٕ زانٛہہ تہِ میون مول کُس اوس۔ میانہِ نانہِ تہٕ بٕڈببن کوٚر میٲنۍ پرورش کرنُک فٲصلہٕ۔ تتھ دوران اوس میون ڈیڈی ژوٗرِ ژوٗرِ باتھ روٗم گژھان تہٕ نشہٕ کٔرِتھ اوس یِوان چرچس منٛز۔ مےٚ اوس نہٕ خۄداے اصلی باسان۔ میون مام تہٕ مامٕنۍ ٲسۍ نہٕ میون بالکل تہِ پرواہ کران۔ اکھ دۄہ تہِ اوس نہٕ یُتھ گُزران ییٚلہِ زن نہٕ تِم مےٚ سۭتۍ بد ویوہار ٲسۍ کران۔ مےٚ ٲسۍ پامہٕ دِوان، "چانہِ ماجہِ چھُنہٕ چون ضروٗرت، اوے گنٛڈہٲکھ ژٕ سٲنِس کلس۔" تہٕ بہٕ ٲسٕس یہِ محسوٗس کران، پریشان گژھان زِ میٲنۍ زندگی چھِ اکھ ۂژ۔ میٲنۍ مٲلۍ لگٲو مےٚ کوکینٕچ لتھ۔ سُہ گوٚو بنان دۄہ کھۄتہٕ دۄہ گۄناہ گار انسان۔ تِمو کٔر واریاہہِ لٹہِ میانہِ بیٚنہِ سۭتۍ بدسلوٗکی، مےٚ سۭتۍ تہِ کٔرٕن بدسلوٗکی ہٕنٛز کوٗشش، چھیڑ چھاڑ تہِ کٔرٕن۔ ییٚلہِ بہٕ 12 ؤرِش ٲسٕس، میانہِ مامنہِ کٕننَس بہٕ أکِس مردس، یُس اسہِ برونٛہہ کنہِ اوس روزان۔ مےٚ کٔر پننہِ ۂژ ژٹنٕچ کوٗشش، کوکین۔ بہٕ ٲسٕس واریاہ نشہٕ کران۔ مےٚ چیٚو بلیچ، چرس۔ بہٕ ٲسٕس مرُن یژھان، بہٕ ٲسٕس مرُن یژھان۔ مےٚ ووٚن، "خۄداے، یوٚدوَے ژٕ چھُکھ یژھان بہٕ گژھٕ زِندٕ روزٕنۍ، تیٚلہِ پیٚیہِ ژےٚ یہِ کرُن، کیازِکہِ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ مےٚ چھُنہٕ یوٗت طاقت زِ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ اَمہِ منٛز پنُن پان کٔڑِتھ۔" بہٕ ٲسٕس خۄدایَس زارٕ پار کران۔ مےٚ ووٚن تس، "یوٚدوَے ژٕ چھُکھ نہٕ یژھان بہٕ گژھٕ مرٕنۍ۔" تمہِ دوٚیمہِ دۄہ وُچھ مےٚ نینسی TBNس پٮ۪ٹھ سِسی ویانس سۭتۍ۔ مےٚ چھُ باسان، مرسی چھِ الگ۔ مےٚ چھُ باسان، مرسی چھِ الگ، کیازِکہِ تِمن منٛز اوس واریاہ صبر۔ تِم ٲسۍ نہٕ مےٚ نِش مایوس گژھنس تیار۔ مرسی چھِ یژھان زِ کورِ گژھن محسوٗس کرٕنۍ زِ تِمن چھُ سورُے اصل میوٗلمُت۔ سُہ گرٕ آشرم چھُ سٮ۪ٹھاہ خوٗبصوٗرت، تتیُک فرنیچر چھُ بڑٕ اصل۔ تِم چھِ اسہِ جان کھٮ۪ن کھٮ۪وان۔ سانہِ دٔسۍ کورٮ۪ن پونٛسہٕ نہٕ ہٮ۪نٕکۍ چھِ زٕ وجہ۔ اکھ یہِ زِ تِمن منٛز واریاہن جوان کورٮ۪ن ہیٚکہِ نہٕ سۄ مدد میٖلِتھ یۄس تِمن ضروٗرت چھِ، یوٚدوَے تِمن پونٛسہٕ پٮ۪ن دِنۍ۔ مرسی ہٕنٛدۍ چھِ واریاہ آشرم امریکہس منٛز، نیوزی لینڈس منٛز، انگلینڈس منٛز تہٕ کینیڈاہس منٛز۔ تہٕ سٲنۍ چھِ یہِ خٲہِش زِ أسۍ کرو یہِ بیٚین مُلکن منٛز تہِ آشرم شروٗع۔ میانہِ خیال ساروی کھۄتہٕ اصل کتھ یۄس مےٚ مرسی اندر ہیٚچھ، اکھ زِ بہٕ چھس نہٕ ناکار، دوٚیِم، میانہِ باپتھ چھِ وۄمید تہِ۔ یہِ کینٛہہ ونو، گۄڈٕ ٲسٕس بہٕ سٮ۪ٹھاہ مایوس محسوٗس کران۔ مرسی چھُنہٕ کانٛہہ آشرم۔ تُہۍ وٕچھِو ییٚتہِ زندگی بدلان، وۄمید بحال گژھان۔ وٕچھِو، پٔزۍ پٲٹھۍ وٕچھِو، مےٚ چھُ یقیٖن زِ بہٕ چھَس اَمِچ سونٛگوٗ پانہٕ ثبوٗت۔ پٔزۍ پٲٹھۍ۔ نینسی، یِم کتھٕ چھِ پٔزۍ پٲٹھۍ حٲران کرن واجیٚنۍ۔ ساروی کھۄتہٕ اصل کتھ چھِ یہِ زِ یِم کتھٕ چھِ زِندٕ لوٗکن ہٕنٛزٕ، یِم بحال چھِ گژھان خۄدایس دٔسۍ، ییٚمہِ سۭتۍ شیطان چھُ یژھان غلط کرُن۔ اصلی چھِ تتھ پٮ۪ٹھ کٲم کران تِہنٛدِ جٲنی باپتھ تہٕ واریاہن لوٗکن ہٕنٛدِ جٲنی باپتھ، یِم خۄداے سٕنٛدِس راجس منٛز چھِ۔ یہِ چھُ پوٚز، کیازِکہِ ییٚمہِ دۄہ پٮ۪ٹھ کورِ چھِ یِوان، تِم چھِ مایوس آسان تہٕ پانس چھنہٕ کُنہِ کارچہِ سمجھان۔ پتہٕ چھِ تِم زانان، یہِ زن جرمیاہس 29:11 منٛز چھُ لیٖکھِتھ زِ یہِ چھِ خۄداے سٕنٛدِ ذٔریعہٕ سوٗنٛچمٕژ ترتیٖب۔ تِم، یِم زن تِمن دی، تِہُنٛد بد کرنہٕ باپتھ نہٕ، نہ امہِ باپتھ کہِ تِم کرن پانہٕ پنُن بد، بلکہِ امہِ باپتھ تِمن دی وۄمید تہٕ مستقبل۔ اوے چھنہٕ تِم صرف معٲفی میلنہٕ باپتھ یوت سونٛچان، بیٚیہِ تِہنٛدٮ۪ن ذہنن چھُ نویر تہِ میلان۔ تِہُنٛد، یِم زن مسیحس منٛز چھِ آسان، سۄ چھِ اصلس منٛز سمجھان زِ جان مستقبل کیٛاہ معنی چھُ۔ خۄداے دی اکھ مستقبل، تس نِش چھِ میانہِ زندگی باپتھ اکھ ترتیٖب تہٕ مقصد، یِتھ پٲٹھۍ کُنہِ وقتہٕ ژےٚ باپتھ اوس۔ ژٕ ٲسٕکھ استعمال آمٕژ کرنہٕ، ژےٚ سۭتۍ ٲس بدی سپدیمٕژ۔ مےٚ چھُ عیسیٰ ہس منٛز یُتھ کینٛہہ پوٚرمُت، یہِ زن پٔزۍ پٲٹھۍ میانہِ باپتھ بڑٕ اہم اوس۔ ییٚلہِ بہٕ پانہٕ ٲسٕس بحال سپدان تہٕ مےٚ اوس لوٗکن ونُن خۄش کران، تمہِ مُطٲبِق دی اَسہِ خۄداے دۄگنہٕ انعامہٕ سانٮ۪ن پرٛانٮ۪ن مُصیٖبتو بدلہٕ۔ اتھ مُتعلق سوٗنٛچِو، تُہنٛدٮ۪ن مُصیٖبتن بدلہٕ میلہِ دۄگنہٕ۔ بہٕ چھَس سونٛچان زِ از آسن واریاہ لوٗکھ وٕچھان، تۄہہِ منٛز کۭتیاہ چھِ یِم یژھان چھِ پننیو پرٛانیو مُصیٖبتو بدلہٕ دۄگنہٕ دۄیہِ خٲر نیُن؟ تِم آسن مسلن سۭتۍ لٔڑِتھ تھٔکۍمٕتۍ، تہٕ تِمو منٛز چھِ اکھ بنُن یژھان، یِم پننٮ۪ن پرٛانٮ۪ن مُصیبتن ہٕنٛدِ بدلہٕ دۄگنہٕ دۄیہِ خٲر چھُپراوُن یژھان۔ یہِ چھُ مُمکِن، کیازِ کہِ خۄداے سُنٛد وعدٕ چھُ تُہنٛدِ باپتھ۔ یہِ چھُ ہر کٲنٛسہِ ہٕنٛدِ باپتھ، مگر سُہ کرُن چھُنہٕ ہر وقتہٕ سہل آسان۔ یُتھ کٔرِو، اکھ کتھ ژٲرِو تہٕ أکِس کورِ مُتعلق ؤنِو ویستارٕ سان تُہۍ۔ اصلی چھُ مےٚ دۄن کورٮ۪ن ہُنٛد خیال یِوان، مگر اکھ وَنے بہٕ ژھۄٹٮ۪ن لفظن منٛز، پتہٕ وَنے بہٕ ژےٚ دوٚیمہِ کورِ مُتعلق۔ اَمیُک چھُ اکھ وجہ تُہنٛدِ مُصیبتہٕ بدلہٕ دۄگنہٕ بھرپٲیی ہٕنٛز کتھ۔ سانیو کوریو منٛز اکھ، یۄس سینٹ لوئس کہِ آشرم ذٔریعہٕ ٲس آمٕژ، یۄس وۄتلاونہٕ باپتھ ییٚمہِ منسٹری تہٕ ژےٚ کوٚرُتھ اَسہِ مدد۔ سۄ ٲس جسم پروسی ہٕنٛدِس کاروبارٕچ شکار، تہٕ تس پٮ۪ٹھ اوس یوٗتاہ خراب اثر گوٚمُت زِ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ أسۍ ٲسۍ تس وٕچھان تہٕ سۄ ٲس أکِس کوٗنس منٛز کوٚٹھۍ ؤٹِتھ، تھرٕ تھرٕ ٲس تٔمِس اژان۔ یوٚدوَے کانٛہہ مرد اوس کمرس منٛز اژان، سۄ ٲس پاگل گژھان۔ یہِ وٕچھِتھ اوس مُشکِل باسان زِ کیٛاہ خۄداے کریا تس صحت مند۔ مگر پتہٕ تٔر اَسہِ چٲنۍ تعلیٖم فِکری، اَسہِ کٔر چانہِ تعلیٖم استعمال تہٕ بیٹل فیلڈ آف مائنڈ وغیرہ تسٕنٛز مدد کرنہٕ باپتھ۔ تہٕ پتہٕ سپُد وارٕ وارٕ یہِ، تہٕ اتھ لوٚگ تھوڑا وق۔ تہٕ امہِ باپتھ اوس ضروٗری زِ أسۍ روزہو تس سۭتۍ تہٕ کرہو بِلا شرط محبت تس۔ مگر جایس تس اوس فِکری تران مُصیبت بدلہٕ دۄگنہٕ اصوٗل۔ ییٚلہِ تٔمۍ یہِ سمجھُن شروٗع کوٚر، تُہُنٛد مطلب چھُ پننہِ پرٛانہِ شرمندگی باپتھ، تِمو ساروی مردو ذٔریعہٕ مےٚ سۭتۍ زِنا کرنہٕ باپتھ، تِمو ساروی مردو ذٔریعہٕ مےٚ سۭتۍ بد تہٕ بہٕ استعمال کرنہٕ باپتھ، تٔمِس اوس پنُن مول پونٛسو باپتھ أکِس محلہٕ پٮ۪ٹھ دوٚیمہِ محلس منٛز نِتھ کٕنان تہٕ پونٛسہٕ اوس پانس تھاوان۔ ٲخرس منٛز کٕنۍ تٔمۍ یہِ کوٗر أکِس جسم فروش کِس کاروبارس تہٕ سۄ روٗز پھٔسِتھ تتھ دلدلس منٛز۔ مگر آز چھِ سۄ خۄش تہٕ بیٚین لوٗکن مدد کران۔ سُہ چھُ خۄداے سٕنٛزِ مہربٲنی ہُنٛد ینام۔ بہٕ چھَسو پوٚز ونان، ییٚلہِ تُہنٛزِ زندگی پٮ۪ٹھ خۄداے سُنٛد کرم چھُ آسان تہٕ تُہۍ چھِو سُہ رٹُن ہیٚچھان، تہٕ سُہ رٹُن چھُ ضروٗری۔ سُہ چھُ یقیٖنہٕ ذٔریعہٕ رٹُن پٮ۪وان۔ سُہ چھُ تیُتھ چیٖز یُس خۄداے تُہنٛدِس دِلس منٛز چھُ ترٛاوان۔ مےٚ چھُ یقیٖن، آز چھِ ییٚتہِ تیٖتۍ لوٗکھ وٕچھان، اکھ وۄمید چھِ یۄس چمکنٕچ کوٗشِش چھِ کران کینٛہہ لوٗکن ہٕنٛدِس دِلس منٛز۔ بہٕ چھَس یژھان تُہُنٛد حوصلہٕ بڑاوُن زِ تُہۍ بٔڑِو برٛونٛہہ کُن۔ یہِ موقعہٕ مہٕ دِیِو اتھٕ گژھنہٕ۔ یِہے اصل کتھ ہیٚکہِ تُہنٛدٮ۪ن زندگین منٛز تہِ سپدِتھ۔ یہِ چھُنہٕ ضروٗری زِ تہِ سورُے آسہِ، یِم کتھ تۄہہِ بیٚین لوٗکن ہٕنٛدٮ۪ن زندگین مُتعلق بوزان چھِو۔ بے شک تِم چھِ واریاہ طاقتور تہٕ اصل، کیازِ کہِ یِم چھِ اسہِ وۄمید دِوان۔ مگر بہٕ چھَس یژھان تُہۍ تہِ پٔکِو برٛونٛہہ کُن تہٕ یقیٖن کٔرِو تہٕ ؤنِو، خۄداے یُس کٲنٛسہِ ہٕنٛدِ باپتھ کینٛہہ تہِ ہیٚکہِ کٔرِتھ، سُہ ہیٚکہِ میانہِ باپتھ تہِ کینٛہہ کٔرِتھ۔ کیٛاہ تُہۍ کٔرِوٕ وٕنکیٚس یہِ یوٚدوَے تُہۍ تِتھۍ اِنسان چھِو ییٚمِس کینٛہہ ضروٗرت چھُ؟ یوٚدوَے تۄہہِ کینٛہہ ضروٗرت چھُو، مٔنٛگِو۔ آمیٖن۔ بہٕ ہٮ۪مہٕ اکھ بریک، مےٚ چھِ گرِ بِہِتھ دوستن سۭتۍ کتھ کرٕنۍ۔ بہٕ چھَس بڑٕ خۄش ژےٚ کٔرٕتھ تتھ مُتعلق کتھ، کیازِ کہِ سٲنۍ منسٹری چھِ امی باپتھ۔ خۄداے چھُ لوٗکن ہٕنٛز مدد یژھان کرُن، تہٕ دُنیاہس منٛز کۭتیاہ لوٗکھ چھِ، زنان تہٕ مرد، یِہُنٛد جان چھُ سُہ یژھان کرُن۔ یوت نہٕ۔ ییٚتہِ چھِ واریاہ مرد تہِ یِمن سۭتۍ یہِ سپُدمُت۔ بِلکُل۔ تہٕ تِم چھِ محسوٗس کران شرمندگی تہٕ نفرت۔ تہٕ کینٛہہ لوٗکھ یِم عام گرن ہٕنٛدۍ چھِ آسان، تِمن چھُنہٕ زانٛہہ یوٗتاہ مُصیٖبت آمُت آسان، مگر تِم چھِ محسوٗس کران زن چھِ تِم ساروٕے مٔشرٲومٕتۍ زِ تِمن خٲطرٕ چھنہٕ کانٛہہ تہِ جاے۔ مےٚ چھِ اکھ جوان زنان پٮ۪وان یاد، جایس، یۄس واریاہ ؤری برٛونٛہہ مرثی ہٕنٛدِس زدس منٛز آیہِ۔ تہٕ شاید ٲس سۄ اکہِ جان بڑٕ عام گرٕچ، مگر سۄ ٲس بس پانس مُتعلق بد محسوٗس کران۔ تس اوس نہٕ پننِس کھٮ۪نس پٮ۪ٹھ قوبوٗ، سۄ ٲس بٲگی، تس ٲس پانس سۭتۍ نفرت، تسٕنٛز روحٲنی شخصیت ٲس واریاہ خراب، مگر سۄ ٲس پانہٕ بڑٕ خوٗبصوٗرت، مگر سۄ ٲس نہٕ مانان زِ سۄ چھِ خوٗبصوٗرت، یا سۄ ٲس سارنٕے خۄش کران، چاہے یہِ اوس پوٚز۔ تہٕ تس ٲس مرثی منٛز آمژِ 2 ہفتہٕ گٲمٕتۍ، تہٕ ٲسۍ پنٕنۍ پوٗرٕ کوٗشِش کران تٔمِس بِلا شرط محبت کرنُک۔ تٔمۍ ٲسۍ پانس أنٛدۍ پٔکۍ دیوار کھڑا کٔرمٕتۍ، تہٕ اسہِ ٲس نہٕ پانس نزدیٖک دیُن یُن یژھان، مگر اسہِ اوس خۄدایس پٮ۪ٹھ یقیٖن۔ أسۍ ٲسۍ تس باپتھ دُعا کران تہٕ وعدٕ ونان، یِتھ کٔنۍ ژےٚ اسہِ ہیٚچھنومُت چھُتھ۔ بیٚیہِ اکھ پوٚژھ آیہِ اسہِ اکہِ دۄہ ہیٚچھناونہِ، تہٕ تٔمۍ ووٚن کتھ کران کران تس زنانہِ کُن وٕچھِتھ، "ژٕ دِکھ مےٚ پانس باپتھ دُعا کرنہٕ؟" نہ، سۄ زنان گٔیہِ پانہٕ یِتھ رۄخصان، "مےٚ مہٕ کر اتھٕ لاگنٕچ کوٗشش، توٚری فِکری۔" مگر خۄداین کٔر سۄ چُنوتی قبوٗل۔ پتہٕ سپُد یُتھ زِ تٔمۍ کٔر دُعا کرٕنۍ شروٗع، تہٕ تٔمۍ ووٚن اسہِ گۄڈٕنِچ کتھ ٲسہٕ منٛز، "مےٚ بوٗز خۄداے چھُ مےٚ ونان، بہٕ ونو تۄہہِ زِ مےٚ چھکھ نہٕ ژٕ مٔشرٲومٕژ۔" تس ووت لگاتار یہِ ونان، "مےٚ چھکھ نہٕ ژٕ مٔشرٲومٕژ، مےٚ چھکھ نہٕ ژٕ مٔشرٲومٕژ۔" پتہٕ کیٛاہ وُچھ اسہِ؟ سۄ زنان پیٚیہِ زٔمیٖنس پٮ۪ٹھ تہٕ ودان روٗز۔ مےٚ توٚر نہٕ فِکرِ تٔمِس کیٛاہ گُزریو ناگوار، مگر پتہٕ آیہِ سۄ ہیوٚر تہٕ تٔمۍ سُنٛد رۄخٕے اوس بدلیومُت۔ سۄ ٲس ہمیشہِ زیٖٹھیو نَریو پَلو ژھٕنان، اَمہِ باپتھ ٲس نہٕ سۄ اَسہِ پَے تٔمۍ سٕنٛدِ نَرِ پٮ۪ٹھ کیٛاہ اوس۔ تٔمۍ ہٲو اَسہِ پَنٕنۍ پَلو تُلِتھ نٔر تہٕ تَتھ پٮ۪ٹھ اوس لیٖکھِتھ، تٔمۍ اوس پانَس ژٔٹِتھ نۄقصان واتنومُت۔ مےٚ پرُژھ تَس، "کیٛاہ ژٕ چھَکھ زانان؟ کیٛاہ ژٕ چھَکھ مےٚ مُتعلق یہِ زانان؟" تہٕ تَس توٚر یہِ فِکرِ زِ خۄداے چھُ مےٚ زانان۔ تہٕ توٚت یِتھ گوٚو تسُنٛد دِل صحت مند۔ تسٕنٛز زندگی گٔے بحال۔ سُہ اوس اکھ اہم مقام۔ مرثی پٮ۪ٹھ ییٚلہِ سۄ درٛایہِ، سۄ ٲس خۄداے سٕنٛدِ وعدٕ سۭتۍ لیس۔ تسُنٛد ذہن گوٚو مسیحس منٛز تسٕنٛدِ پہچانہِ باپتھ نوٚو۔ تہٕ آز چھِ سۄ واشنگٹن شہرس منٛز پنٕنۍ پڑھٲے کران۔ سۄ چھِ پھیران جایَن جایَن تہٕ پنٕنۍ کتھ بوزناوان۔ تہٕ تٔمۍ بوٗل میانہِ أکِس میٖٹِنٛگ منٛز تہِ تسٕنٛدِ مٲضیَس مُتعلق تہِ۔ تہٕ قریب 2 ؤری برونٛہہ آیہِ سۄ مرثی ہٕنٛدِس 25مِس وُہُروٲدِس پٮ۪ٹھ۔ سۄ آیہِ دوران دوران مےٚ نِش تہٕ ووٚنُن، "مےٚ توٚر فِکرِ زِ خۄداے ہیٚکہِ میون دِل صحت مند کٔرِتھ۔" خۄداے چھُنہٕ حٲران گژھان کُنہِ تہِ چیٖزٕ سۭتۍ، یہِ سانٮ۪ن زندگین منٛز چھُ گُدران۔ اصلی چھُ سُہ گژھنہٕ برونٛٹھٕے تٔمِس نِش تَمیُک حل آسان تہٕ سُہ رد کرنُک طریٖقہٕ تہِ۔ اَمہِ برونٛٹھٕے چھُ خۄدایَس نِش سُہ طریٖقہٕ آسان سُہ پلٹاونُک۔ اَسہِ چھُ فقط تَس پٮ۪ٹھ یقیٖن کرُن آسان۔ بہٕ چھَس یژھان زِ تُہۍ کٔرِو یہِ یقیٖن زِ تٔمۍ مٔشرٲونو نہٕ تُہۍ کینٛہہ۔ چاہے تُہۍ یُس کانٛہہ تہِ چھِو یا دُنیا کِس کُنہِ تہِ کوٗنس منٛز چھِو، تٔمۍ چھِنو نہٕ تُہۍ مٔشرٲومٕتۍ۔ مےٚ چھُ یقیٖن زِ آز یہِ پروگرام وٕچھنہٕ باپتھ بڑونو تۄہہِ خۄداینٕے حوصلہٕ، تٔمۍ یہِ وعدٕ دِنہٕ باپتھ زِ تٔمۍ چھِنو نہٕ تُہۍ مٔشرٲومٕتۍ۔ شاید چھِو تُہۍ واریاہ کالہٕ پٮ۪ٹھٕ کُنہِ چیٖزٕ باپتھ دُعا منٛگان تہٕ تُہۍ چھِو مویوٗس گژھان زِ خۄدا چھُنہٕ تُہُنٛد بوزان۔ خۄدا چھُ تۄہہِ بوزان، تسٕنٛز چھِ اکھ ترتیٖب۔ کوٗتاہ حٲران کرن وول چھُ ننسی زِ خۄدا کِتھ چھُ زندگی بحال کران پننہِ روح کہِ طاقتہٕ سۭتۍ، پنٕنۍ وعدٕ ذٔریعہٕ۔ تہٕ ہر پٔتمیو 28 ؤرِیو یا 29 ؤرِیو پٮ۪ٹھ چھِ سینٹ لوئسس منٛز زنانن ہٕنٛز میٖٹِنٛگ کران، یۄس أسۍ ونان زنانن ہٕنٛز میٖٹِنٛگ۔ بے شک منٛزٕ منٛزٕ چھُ کانٛہہ مرد زنانن ہٕنٛدۍ پلو ژھٕنِتھ یِوان۔ تہٕ ژٕ چھکھ تمہِ منٛز واریاہن میٖٹِنٛگن منٛز آمٕژ، شاید 20 میٖٹِنٛگن منٛز۔ تہٕ ییٚمہِ ؤری بولکھ ژٕ تہِ تٔتی، یا بولن والٮ۪ن منٛز آسکھ اکھ۔ مےٚ چھَنہٕ پَے زِ اَسہِ کیٛازِ لوٚگ یوٗت وقت ژےٚ بُلاونہٕ باپتھ، مگر شاید سانہِ باپتھ اوس صحیح مضموٗنُک انتظار کرُن ضروٗری۔ ییٚمہِ ؤری چھِ أسۍ بحٲلی پٮ۪ٹھ پوٗرٕ میٖٹِنٛگ کران، اس لیے چھِ مےٚ بڑٕ وُتاولی یتھ سونچس مُتعلق زِ یُتھ چھُنہٕ کانٛہہ تہِ یُس خۄداے سٕنٛدِ حدٕ نٮ۪بر چھُ۔ تہٕ یوٚدوَے خۄداے کٲنٛسہِ باپتھ کینٛہہ چھُ کران، سُہ ہیٚکہِ میانہِ باپتھ تہِ کٔرِتھ۔ تہٕ وۄنۍ ونو أسۍ زنانن ہٕنٛزِ میٖٹِنٛگ منٛز پننہِ تجرُبس مُتعلق۔ میانہِ خیال چھکھ ژٕ تمہِ باپتھ واریاہ کورٮ۪ن انان۔ سۄ چھِ بڑٕ حٲرٲنی واجیٚنۍ آسان۔ بہٕ چھَسو پوٚز ونان، بہٕ چھَس ہر ؤری پننِس کیلنڈرس پٮ۪ٹھ نِشان لگاوان۔ تہٕ مےٚ باپتھ کٲم کرن وٲلۍ چھِ زانان زِ بہٕ سپدٕ سٮ۪ٹھاہ ناراض اگر تِم تِمن دۄہن آس پاس کُن گژھن۔ اوے چھَسو بہٕ وٕچھن والٮ۪ن حوصلہٕ بڑاوُن یژھان کہِ تُہۍ تہِ لگٲیِو تِمن تٲریٖخن پٮ۪ٹھ نِشان تہٕ کُنہِ تہِ چیٖزس مہ دِیِو رُکاوٹ بننہٕ، کیازِ کہِ یہِ چھِ تِژھ میٖٹِنٛگ یتھ مُتعلق تۄہہِ ڈٔٹِتھ روٗزِتھ چھُ فٲصلہٕ کرُن زِ مےٚ چھُ توٚت گژھُن، تہٕ کُنہِ تہِ چیٖزس دِیِو مہٕ رُکاوٹ بننہٕ۔ پنٕنۍ زندگی منٛز چھِ مےٚ سٮ۪ٹھاہ خطاب میٖلمٕتۍ۔ مےٚ سپٕد بڑٕ خوشی ییٚلہِ خۄدایَن مےٚ سۭتۍ سیوٚدُے کتھ کٔر کُنہِ وعدٕ ذٔریعہٕ یُس بولن وول اوس آمُت۔ أکِس بیٚیِس جوان زنانہِ میوٗل سینٹ لوئس کہِ زنانہِ ہٕنٛز میٖٹِنٛگ منٛز خطاب، ییٚمہِ ؤری سۄ سٲنِس پروگرامس منٛز ٲس۔ تسٕنٛز وٲنٛس ٲس قریب 20 ؤری تہٕ تس ٲس نشہٕ کٮ۪ن چیٖزن ہٕنٛز لت تہٕ تس ٲس نہٕ سۄ مدد میٖجمٕژ ییٚمِچ تس ضروٗرت ٲس۔ تٔمۍ کرنوو واریاہن ؤرین پنُن علاج۔ تتہِ ٲسۍ تٔمِس پانس سنبھالنہٕ خٲطرٕ ونان تہٕ تِم لوٗکھ ٲسۍ ونان، اکہِ لٹہِ ییٚلہِ عادت چھُ لگان تہٕ سُہ چھُنہٕ زانٛہہ تہِ ترٛاونہٕ یِوان۔ مگر زۄن دِیِو، خۄداے سُنٛد وعدٕ چھُنہٕ یہِ اَسہِ ہیٚچھناوان تہٕ أسۍ اوس تس پزر ونُن۔ خۄدا چھُ ونان، اَسہِ چھُ ژارُن آسان۔ أسۍ ہٮ۪کو زٲنِتھ یہِ ژٲرِتھ زِ اَسہِ کیٛاہ چھُ سونٛچُن، بلکہِ أسۍ ہٮ۪کو زٲنِتھ مٲنِتھ یہِ ژٲرِتھ زِ أسۍ کرو تتھ پٮ۪ٹھ یقیٖن، یہِ خۄداے سٕنٛدِس وعدس منٛز وننہٕ چھُ آمُت، یُس کانٛہہ تہِ مسیحس منٛز چھُ آسان۔ سۄ چھِ اکھ نٔو قۄدرت، پرٛانہِ کتھٕ گُزرے، سارے گٔے نوِ۔ اَسہِ ووٚن تس کورِ زِ سانہِ أچھِ کلس برونٛہہ کنہِ آسنُک چھُ اکھ مقصد۔ خۄدا چھُنہٕ یژھان أسۍ وٕچھو پتھ کُن، پننہِ مٲضی کِنۍ چھُنہٕ پنُن مستقبل برباد کرُن۔ تہٕ یہِ کوٗر ٲس تُہنٛزِ میٖٹِنٛگ منٛز بِہِتھ، تہٕ مےٚ چھُنہٕ اصل پٲٹھۍ یاد سۄ میٖٹِنٛگ کتھ مضموٗنس پٮ۪ٹھ ٲس، مگر خۄداے سُنٛد وعدٕ چھُ خۄداے سُنٛد وعدٕ آسان، تہٕ سُہ چھُ طاقتور تہِ آسان، تہٕ زانٛہہ تہِ چھُنہٕ خٲلی گٔژھِتھ واپس گژھان۔ ژٕ ٲسٕکھ ہُتٮ۪تھ ہیٚرِ کنہِ پرٛچار کران، تہٕ تٔمِس آو اکھ گاش۔ تٔمۍ کورِ وُچھ پنُن پان نوٚو، صاف تہٕ پاک۔ تہٕ پتہٕ کوٚر تٔمۍ کورِ سون سینٹ لوئسُک پروگرام پوٗرٕ تہٕ گٔے واپس، ڈٔٹِتھ تہٕ ہٮ۪متہِ سۭتۍ۔ تسُنٛد خانٛدر اوس ناکامیاب سپُدمُت۔ تس ٲسۍ زٕ شُرۍ۔ تسٕنٛدِس خانٛدارس ٲس تِہنٛز ذِمہٕ دٲری میٖجمٕژ۔ أمۍ سٕنٛدِ نشہٕ کِنۍ۔ بچن ہٕنٛز رٲچھ کرن واجٮ۪ن کمیٹی ٲس بچن ہٮ۪تھ گٔمٕژ۔ پتہٕ کوٚر أمۍ خۄداے سُنٛد وعدُک آنکار کرُن شروٗع زِ خۄداے کرِ مےٚ سُہ واپس، یہِ دُشمنن ژوٗرِ چھُ نیوٗمُت۔ مےٚ میلہِ پنٕنۍ بچہِ واپس۔ میون مٲضی گُزریو۔ بہٕ چھَس نٔو قۄدرت۔ بہٕ کرٕ خۄدایس باپتھ بٔڑیمی ہٕنٛز کٲم۔ سۄ جُڑے تتہِ کِس چرچس سۭتۍ، خدمت کرنہِ لٔج تہٕ دان دِنہِ لٔج۔ تٔمۍ ہیٚژ پنٕنۍ زندگی زُوٕنۍ اکی مقصد سان، تہٕ تِم کتھٕ لٔگۍ ژارنہِ، یِم کتھٕ تٔمۍ سوٗنٛچمٕژ ٲس، تہٕ تسُنٛد سوٗنٛچنُک طریٖقہٕ بدلیو، تہٕ تٔمۍ تہٕ تسٕنٛدۍ خاندارن، طلاق وٲلۍ خاندارن، کوٚر انتظام زِ تِم گژھن پننٮ۪ن شُرٮ۪ن ہٕنٛز پرورشہِ باپتھ مشورٕ ہیٚنہِ۔ تہٕ خۄدایَن کوٚر یہِ۔ تس ٲس نہٕ یہِ پنٕنۍ کانٛہہ تہِ ترتیٖب، مگر تٔمۍ ہیوٚت بیٚیہِ اکہِ لٹہِ تس سۭتۍ محبت کرُن۔ اکہِ دۄہ ییٚلہِ سۄ پننہِ ماجہِ سۭتۍ ٲس چیز کیک فیکٹری منٛز بتہٕ کھٮ۪وان، تسٕنٛز زانکٲری ورٲے، بے شک تسٕنٛز مٲج ٲس تتھ منٛز شٲمِل، تسُنٛد خاندار آو تِہنٛدٮ۪ن دۄن بچن سۭتۍ، تہٕ جویس روٗد کۄٹھٮ۪ن پٮ۪ٹھ کھڑا تہٕ پتھر بِہِتھ ووٚنُن، "ژٕ بساوکھٕ بیٚیہِ مےٚ سۭتۍ گرٕ؟" خۄدایَن بنوو سُہ خاندان بیٚیہِ اکھ۔ یہِ چھِ واریاہ ؤری برٛونٛہِم کتھ۔ سُہ گرٕ چھُ خۄدایس سۭتۍ بڑٕ محبت کران، یۄس بڑٕ جان کتھ چھِ۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ سانہِ باپتھ یُس سٮ۪ٹھاہ اہم چھُ، زندگی منٛز الگ الگ موقعن پٮ۪ٹھ الگ الگ وقت تھاوُن، کینٛہہ تیُتھ وق ییٚمہِ ساتہٕ زن أسۍ تِمن چیٖزن نِش یِمن ہٕنٛدۍ أسۍ عٲدی چھِ گٔمٕتۍ، دۄہے کرن واجٮ۪ن کامہِ، تہٕ گژھو سُہ وق گُزارو خۄدایس سۭتۍ تہٕ پننٮ۪ن بیٚین کینٛہن خۄداے سٕنٛدٮ۪ن بنٛدن سۭتۍ۔ یوٚدوَے زنانہٕ یژھن کٲنٛسہِ سۭتۍ تہِ یوٚت یُن، مگر تۄہہِ چھُو نہٕ کانٛہہ اَنُن ضروٗری۔ اکثر چھِ لوٗکھ یِمن میٖٹِنٛگن منٛز اصل دوست بناوان، پٔزۍ پٲٹھۍ ہٮ۪کن کمالٕکۍ چیٖز سپدِتھ لوٗکن ہٕنٛدٮ۪ن زندگین منٛز خۄداے سٕنٛدِ وعدٕ ذٔریعہٕ۔ آز ییٚلہِ أسۍ کتھ چھِ کران، مےٚ آو خیال زِ واریاہ لوٗکھ چھِ میٲنۍ کتھ زانان تہٕ واریاہ چھِنہٕ زانان۔ وۄنۍ ونو بہٕ تۄہہِ ژھۄٹٮ۪ن لفظن منٛز۔ میٲنۍ مٲلۍ کوٚر میون جسمٲنی استعمال واریاہ لۄکچہِ وٲنٛسہِ منٛز، ییٚلہِ زن بہٕ تقریباً 14 یا 15 ؤری ٲسٕس۔ تٔمۍ کٔر مےٚ سۭتۍ جسمٲنی تعلقات شروٗع، کیازکہِ توٚتام ٲسٕس بہٕ بڑیمٕژ۔ تہٕ مےٚ لگوو امیُک حساب، تہٕ میٲنۍ مٲلۍ کوٚر تقریباً 5-6 ؤرین منٛز مےٚ سۭتۍ دۄیہِ ہتہِ لٹہِ زِنا۔ یہِ اوس سٮ۪ٹھاہ بد باسان، کھوژوُن اوسُس تہٕ مویوٗس ٲسٕس گژھان۔ مےٚ ووت واریاہ کالس ونان، "مےٚ سۭتۍ سپُد بد، مےٚ سۭتۍ سپُد بد، مےٚ سۭتۍ سپُد بد۔" مگر اکہِ دۄہ گوٚو مےٚ محسوٗس، زن اوس پاک روح مےٚ ونان، "ژےٚ پزی نہٕ یہِ ونُن۔" از کل چھُ بد لفظ اکھ ٹھیٖک کتھ بنیمٕژ۔ لوٗکن سۭتۍ یہِ سپدان چھُ، تتھ مُقابلہٕ چھُ یہِ بڑٕ جان لفظ زِ میانہِ زندگی منٛز آسہِ ہے واریاہ موقعہٕ، ییٚلہِ مےٚ بیٚیہِ کانٛہہ انسان بننٕچ خٲہِش آسہِ ہے کٔرمٕژ۔ مےٚ چھُ محسوٗس سپدان، آز ٲسِو تُہۍ واریاہ ناظریٖن سونٛچان، کاش کہِ مےٚ میلہِ ہے اکھ نٔو پہچان۔ ژٕ چھکھ زانان زِ ژٕ چھکھ امیُک اکھ بٔڑ مثال۔ یِتھ پٲٹھۍ پولُس اوس مُتٲثِر، میون مطلب چھُ، سُہ اوس بُنیٲدی طورس پٮ۪ٹھ مسیحن ہٕنٛدٮ۪ن قتلن منٛز مصروٗف۔ مسیحس سۭتۍ میلنہٕ برونٛٹھ ییٚلہِ سُہ امِچ کتھ اوس کران، سُہ اوس پانس ساروی کھۄتہٕ بدتر گۄناہ گار مانان۔ تِمو ووٚن، "خۄدایَن ژورنس بہٕ زٲنِتھ، تاکہِ مےٚ پتہٕ یُس تہِ یی، سُہ سمجھِ زِ خۄداے یوٚدوَے کٲنٛسہِ ہیٚکہِ بدلٲوِتھ، سُہ ہیٚکہِ مےٚ تہِ بدلٲوِتھ۔" تہٕ ژٕ چھکھ زانان زِ ژٕ چھکھ امِچ بٔڑ مثال۔ تہٕ تِمو کوٚر یی، یِم مرثی ذٔریعہٕ چھِ یِوان، یِمن خۄداے چھُ ونان، "بہٕ چھُس سارنٕے دِلاسہٕ دِنہٕ وول خۄدا۔" یِمن خۄدا چھُ ونان، "بہٕ چھُس سارنٕے دِلاسہٕ دِنہٕ وول خۄدا، تہٕ بہٕ چھُس مُصیٖبت برداشت کرن والٮ۪ن یِتھ حٲرٲنی بٔرِتھ طریٖقہٕ سان دِلاسہٕ تہٕ طاقت دِوان۔" مےٚ نِش میلمٕتۍ دِلاسہٕ ہٮ۪تھ ونن تِم لوٗکن، تہٕ بہٕ ونو دعوٕ سان زِ یہِ چھِ لچھِ بزٕ زنانہٕ، یِمن مٲضیَس منٛز گٲمتہِ بدٕ نِش چھُ بچاو تہٕ صحت میوٗلمُت، کیازکہِ تُہۍ چھِو تیار ٹی وی ذٔریعہٕ سٲرسٕے دُنیاہَس منٛز گژھنہٕ باپتھ تہٕ کینٛژن جاین پنٕنۍ کہانی وننہٕ باپتھ زِ ژےٚ سۭتۍ کیٛاہ چھُ سپُدمُت تہٕ خۄدایَن کِتھ کٔرنکھ ژٕ بحال۔ ژٕ بنیکھ صحت مند تہٕ چٲنِس ذہنس دیُت نویر۔ ژٕ چھکھ بیٚین لوٗکن یہِ کرُن ہیٚچھناوان۔ جویس، یہِ چھُ سانٮ۪ن کورٮ۪ن مدد کران صحت مند گژھنہٕ باپتھ، پتہٕ سانیو آشرمو منٛز نیٖرِتھ مُلکس منٛز الگ الگ جاین گژھنہٕ باپتھ، بیٚین مُلکن منٛز گژھنہٕ باپتھ۔ تِمن چھِ فتح یاب گژھنس منٛز مدد میلان، یہِ زاننہٕ پتہٕ زِ تِم ہٮ۪کن پننٮ۪ن ذہنن نویر دِتھ۔ مےٚ چھُ دراصل یہِ یِتھ پٲٹھۍ ونُن خۄش کران، نینسی، بہٕ چھس نہٕ مانان زِ أسۍ سٲری چھِ پوٗرٕ پٲٹھۍ صحت مند سپدمٕتۍ۔ یوٚتام أسۍ پننہِ صحت مند حصہٕ سۭتۍ برونٛہہ کُن پٔکِتھ کٲنٛسہِ بیٚیِس مدد کرو نہٕ، بہٕ چھس یہِ ترٛٮ۪ن لفظن منٛز سمجھان: زخمی، صحت مند، مددٕ باپتھ تیار روزُن۔ ہر کانٛہہ چھُ تکلیف سپدان، ہر کانٛہہ یُس یژھِ، سُہ ہیٚکہِ صحت مند بٔنِتھ عیسیٰ ہس سۭتۍ رشتہٕ ذٔریعہٕ۔ مگر پتہٕ چھُ اسہِ بیٛاکھ قدم تُلنُک ضروٗرت آسان، یُس اسہِ پننہِ یژھایہِ سۭتۍ چھُ آسان کرُن۔ اسہِ چھُ تتھ شاندار کامہِ، یۄس خۄدایَن سانٮ۪ن زندگین منٛز کٔرمٕژ چھِ آسان، اکھ چمکوٕنۍ مشال چھُ بنُن آسان، یۄس وۄمید دِوان باقین لوٗکن آسہِ۔ یہِ پروگرام چھُنہٕ صرف اسہِ مُتعلق، یہِ چھُنہٕ صرف مرسی ہٕنٛزن کورٮ۪ن مُتعلق۔ یہِ پروگرام چھِ أسۍ تۄہہِ باپتھ کران، تُہۍ تہٕ تُہنٛزِ کٲنٛسہِ پہچان وٲلِس باپتھ یُس زخمی چھُ۔ أسۍ چھِ پٔزۍ پٲٹھۍ یژھان زِ تُہۍ ییٚمہِ ؤری تہٕ ہر ؤری تُہۍ کیٛازِ چھِو نہٕ پانس سۭتۍ کٲنٛسہِ انان؟ تُہۍ کیٛازِ چھِو نہٕ قربٲنی دِتھ پنُن وق، پونٛسہٕ تہٕ پنٕنۍ محنت أنِتھ کٲنٛسہِ پانس سۭتۍ انان، یِمن تۄہہِ پَے چھو کہِ تِمن چھُ بحٲلی ہُنٛد ضروٗرت؟ یتھ میٖٹِنٛگہِ منٛز سپدن معجزٕ، تہٕ بے شک تۄہہِ آسہِ نہٕ پننہِ زندگی منٛز کانٛہہ بوٚڑ مسلہٕ۔ تۄہہِ یِیو ییٚتیُک ماحول پسنٛد، تۄہہِ یِیو ییٚتیُک خٲر مقدم تہٕ پاک روحٕچ موجوٗدگی پسنٛد۔ ہنا سوٗنٛچِو، کُس آسہِ نہٕ وُتاول گژھان، یوٚدوَے سُہ 15-20 ساس ییٚتٮ۪ن زنانن سۭتۍ عبادت ہیٚکہِ کٔرِتھ، أکسٕے جایہِ پٮ۪ٹھ، یۄس خۄدایس چھِ محبت کران تہٕ اکھ جان زندگی چھِ یژھان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔